کُنہِ ساتہٕ چھُ کانٛہہ مول موج کٲنٛسہِ یِوان نصیحت کران خوابس منٛز، دپان، یِم گٔے رؤیا صحیحہ، یِم چھِ صحیح خواب آسان۔ بیٛاکھ گوٚو پیٖرن ہُنٛد وٕچھُن، ہُہ مےٚ وٕچھ وۄنۍ سُہ ژۄچہِ بٲگراوان، وَلہٕ بٲگراو ژٕ تہِ کَرٕ بہٕ بَتہٕ ترٛٲمۍ۔ تِم چھِ آسان اکثر نفس پرستی ہُنٛد۔ تَتھ وَنہٕ بہٕ انشاءاللہ، کس ہُنٛد خواب چھُ آسان قابلِ اعتبار، کس ہُنٛد خواب چھُنہٕ قابلِ اعتبار آسان کینٛہہ۔ سُہ چھُ ہُتھ گۄڈٕنِکِس قٕسمَس منٛز، یَتھ منٛز اَسہِ بیان کوٚر۔ اوترٕ اوسُس بہٕ مولوی صٲب اَکھ، لُکھ ٲسۍ تٔمۍ گرمٲومٕتۍ، چھِنہ کرٛٮ۪کھ آسہٕ تٔمۍ دیٛانٲومٕژ لُکَن، جوش ٲسۍ، أڑۍ ٲسۍ پٔتۍ کِنۍ مایکہِ ہٮ۪تھ سبحان اللہ کران، أڑۍ ٲسۍ برٛونٛہہ کِنۍ کران، أڑۍ ٲسۍ کرٛٮ۪کہٕ دِوان، أڑۍ ٲسۍ نعرٕ دِوان۔ گۄڈٕ چھَنہٕ یِم نعرٕ، یہِ چھُنہٕ جٲیزٕے۔ اسلام چھُنہٕ اَسہِ یہِ قٕصہٕ ہاوان، تُہۍ دِیِو نعرٕ، مولوی کرِ تقریر، تُہۍ دِیِوس نعرٕ۔ چاہے کہیں پہ جلسہ، اسلام چھُنہٕ یہِ چیٖزٕے۔ کانٛہہ ثبوٗت دو، کَتھ جایہِ چھُ یہِ صحابو کوٚرمُت؟ کَتھ جایہِ ٲسۍ سلفِ صالحیٖن یہِ کٲم کران؟ یہِ کُس مینٹلٹی، یہِ کُس دٮ۪ماغا چھُ اَسہِ کٲشرٮ۪ن؟ أسۍ چھا اَمہِ پتہٕ وَنان، بدکٲری وَنو أسۍ، یہِ نہ کر، یہِ کر، رِلیشنس منٛز روز، اللہ تعالیٰ بچٲیِن۔ البتہ نکاح کرے نہٕ بہٕ کینٛہہ، وۄنۍ کتہِ چھُکھ ہتا، وُنہِ چھُکھ نہٕ ژٕ پانس کُن، وُنہِ چھُکھ ژٕ، مےٚ چھُکھ باسان راتھ زامُت، ژےٚ چھُے باسان راتھ زامُت، محلس پرٛژھ زِ یہِ کٔژ راتھ چھُ زامُت۔ نہ چھُ ونان مول پننِس بچہٕ سٕنٛز ڈیٹ آف بٔرٕتھ سیوٚد، نہ چھِ موج ونان۔ یہِ چھُ راتھ نیُک حظ۔ ییٚلہِ أسۍ اَکہِ دۄہ گٔے أکِس جایہِ حظ، دوٚپُکھ، "نیُک چھُ گاڑِ منٛز۔" أسۍ گٔے یورٕ دَوان، أسۍ اَنو نیُک گاڑِ منٛز، تَتہِ چھُ بوٚڑ موٚہنیوٗ۔ ہُہ وَنان تٔمِس، "نیُک، وَلہٕ، یہِ حظ چھُ مےٚ، یہ میں نے خود دیکھا ہے، میرے ساتھ ہوا ہے یہ۔" سُہ میٛانہِ کھۄتہٕ تہِ زیوٗٹھ، یہِ چھُ آز برونٛٹھ 10-12 ؤری کَتھ۔ ہے، سُہ حظ بوٚڑ موٚہنیوٗ، نیُک چھُ گاڑِ منٛز۔ أسۍ گٔے، ہے، نیُک تھوٚو یِمو گاڑِ منٛز۔ یہِ کیٛاہ چھُ چلان برونٛہہ کَنہِ کیمرا؟ پگہٕے آسہِ یہِ خبر کٔژ نفر وٕچھان، ساسن منٛز وٕچھان۔ اگر ییٚتہِ نَس اَپُز اکھ کتھ آیہِ وننہٕ، نبی پاک صلی اللہ علیہ وسلم چھُ حدیث مبارک بیان کوٚرمُت، تبلغ الآفاق۔ وٕنکٮ۪ن کِس دورس اندر گژھِ کلام کرُن بڑٕ ہٮ۪س کٔرِتھ، خاص کر سٲنۍ مولوی صٲب۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ اتھ اندر رُژرُک توفیق عطا۔ اَسہِ تہِ مہ دِیِن اللہ تعالیٰ زانٛہہ غلط وننہٕ۔ پتہٕ اگر کُنہِ ساتہٕ زندگی منٛز گوٚمُت آسہِ، رب العالمین کٔرِن معاف۔ یہِ چھُ ساروی کھۄتہٕ خطرناک معاملہٕ، واللہ۔ أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. يقول الله جل ذكره في القرآن العظيم بعد أعوذ بالله السميع العليم من الشيطان الرجيم. بسم الله الرحمن الرحيم. لقد صدق الله ورسوله الرؤيا بالحق، لتدخلن المسجد الحرام. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وذهاب همومنا وغمومنا. رب ارحمهما كما ربياني صغيرا. اللهم اغفر لنا وللحاضرين. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. تمام قسمن ہٕنٛدۍ تعریفات، حمد و ثنا، بڑٲیی، بلندی، تسبیحات و تہلیلات، کُنِس لا شریک، لا مثال، لاثانی خالق و مالک رب کائناتس کُن، یُس کائناتُک رب، پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ قادر چھُ اور پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ طاقت چھُ تھاوان۔ اور یِم تہِ مسٲیِل دُنیاہس اندر چھِ، یِمن سۭتۍ اسہِ عقیدتاً اکھ تعلق چھُ تھاوُن پننِس ذاتِ ذوالجلال والاکرامس سۭتۍ۔ اکھ پوٚز مُسلمان، یہِ گژھِ مانُن کہِ یِم سورُے کینٛہہ چھُ ربِ کائناتس پننِس اتھس اندر۔ تٔمۍ سٕنٛدسٕے قۄدرتس تحت، تٔمۍ سٕنٛدسٕے حُکمس تحت کٲم کران، چاہے سُہ موسمٕچ تبدیلی آسہِ، چاہے سُہ ہوہن ہُنٛد پھِرُن آسہِ، یہِ سورُے چھُ ربِ کائناتس تام۔ لہذا ییٚلہِ یہِ سورُے کینٛہہ ربِ کائناتس تام چھُ، تیٚلہِ چھُ اَسہِ ہیٚچھنومُت طریٖقہٕ رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ ییٚلہِ تۄہہِ موسم خراب آسن گژھان، ییٚلہِ تۄہہِ موسم موٲفِق آسن نہٕ باسان، تیٚلہِ ٲسۍزیو ربِ کائنات سٕنٛدِس بارگاہس اندر یِوان۔ مگر افسوس، کٲفی ٹایم گوٚو یتھ کٔشیٖرِ اندر اسلام آمتِس، مگر اسلٲمی تعلیٖماتو نِش چھِ واریاہ بے خبری۔ آز صُبحٲے صُبحٲے اوسُس بہٕ پران، کٔمۍ تام سوٗزنم واٹس ایپس پٮ۪ٹھ، دوٚپُن، کتہِ تام پٮ۪ٹھ چھُ کوٚت تام درٛامٕتۍ لوٗکھ، پیدل مارٕچ چھا کرُن کِنہٕ کتھ منٛز چھُ کرُن مارٕچ، یاترا چھا کرٕنۍ کِنہٕ کیٛاہ ونوس۔ بہرحال، ییٚمہِ ساتہٕ أسۍ اتھ تعلق چھِ وٕچھان، اسہِ پزن یِمے الفاظ استعمال کرٕنۍ، تِکیازِ اسلامس سۭتۍ چھُنہٕ یِمن چیٖزن تعلق کینٛہہ۔ ییٚلہِ روٗد پیوٚو، کانٛہہ سفر کوٚر نہٕ رسوٗلِ کریٖم صلی اللہ علیہ وسلم، دستِ مبارک تُلِکھ ہیوٚر کُن۔ صلاة الاستسقاء پٔرٕکھ، روٗد منٛگنہٕ وِزِ تہِ، روٗد بنٛد کرناونہٕ وِزِ تہِ۔ مگر کٲشِرۍ چھِ اَکہِ ڈسٹرکٹ پٮ۪ٹھٕ بیٚکِس ڈسٹرکٹس تام مارٕچ کٔرِتھ دَپان، شاید چھِ أسۍ فرزندانِ توحیٖد، وۄنۍ گژھِ روٗد بنٛد۔ یِم چھِ بَڑٕ چالاک۔ ییٚلہِ پیشن گویی چھِ بوزان، شاید وۄنۍ پیٚیہِ نہٕ روٗد کینٛہہ، لاگان چھِ یِم چرب زبان لوٗکھ، لاگان چھِ یِم تَمہِ قٕسمٕکۍ لوٗکھ یِم نہٕ اَتھ پٮ۪ٹھ کَنۍ سُہ مَلٲے چھِ کھٮ۪وان، ؤلِو وۄنۍ کَرو یہِ کٲم، پَتہٕ وٕچھزیو تُہۍ تاپھ کَریا کِنہٕ کِہیٖنۍ۔ پَتہٕ وٕچھو موسم گژھِ تبدیٖل۔ بہرحال، اللہ تعالیٰ کٔرِن اَسہِ ہدایت نصیٖب، اَسہِ تھٲیِن اللہ تعالیٰ تٔتھۍ دیٖنَس پٮ۪ٹھ یُس دیٖن ہیٚچھنو رسوٗلِ کائنات صلی اللہ علیہ وسلم۔ لہذا یُس زَن یہِ معاملہٕ چھُ رۄب سٕنٛدِ بڑٲیی ہُنٛد، رۄب سٕنٛزِ بُلندی ہُنٛد، رۄب سٕنٛدِ عظمتُک، یہِ چھِ أسۍ تَوَے پرٛٮ۪تھ جُمعہس ابتداہس اندر یِوان وننہِ، تمہیٖدس اندر رۄب سُنٛد توحیٖد بیان کران، رۄب سٕنٛز بڑٲیی بیان کران، رۄب سٕنٛدۍ اسماء و صفات بیان کران، تاکہِ اسہِ مُسلمانن روزِ اتھ عقیٖدس ڈٔنٛڈ اکھ۔ سُہ ڈٔنٛڈ یتھ عقیٖد کِس بُنیادس پٮ۪ٹھ قبرِ ہٕنٛدٮ۪ن سوالن اسہِ جواب نیرِ۔ قبرِ ہُنٛد یُس زن گۄڈٕنیُک منزل چھُ، سُہ ما آسن یِمے سوالات۔ یہِ آسہِ نہٕ یُتُے یوت من ربک، یہِ تگہِ تٔسۍ اتھ جواب دیُن، ییٚمۍ پٔزۍ پٲٹھۍ دُنیاہس اندر خٲر شرُک مٲلِک آسہِ مونمُت ربِ کائنات۔ درود و سلام ٲسِن رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛدِ ذاتِ اقدس و مقدسس پٮ۪ٹھ، ییٚمۍ کائناتٕکۍ امام علیہ الصلوۃ والسلام، علیہ افضل الصلوات و اتم التحیات، ییٚمۍ زندگی ہٕنٛدۍ تمام معاملات گاشرٲے، یتھ بُنیادس پٮ۪ٹھ اسہِ اکھ فخر چھُ پننہِ جایہِ۔ أسۍ چھِ ونان کہِ اسہِ نہ چھُنہٕ دیٖنِ اسلام کُنہِ جایہِ اسہِ پتھر تراوان۔ اسہِ ہا چھِ دیٖنِ اسلامن، یتھ ہا چھو گارنٹی دِژمٕژ ربِ کائناتن، الیوم اکملت لکم۔ وۄنۍ چھنہٕ اسہِ نین قصن ہٕنٛز ضروٗرت، اسہِ نہ چھنہٕ پد یاترا کرنٕچ ضروٗرت، اسہِ نہ چھنہٕ ہُمن چیٖزن ہٕنٛز ضروٗرت، اسہِ نہ چھنہٕ ہُمن چیٖزن ہٕنٛز ضروٗرت۔ سون دیٖن چھُ مُکمل۔ اگر کُنہِ جایہِ ضروٗرت پیٚیہِ تہِ، تتہِ چھُ اشارتن دیُت یا تتہِ چھُ علماء حقن اللہ تعالیٰ ہن یہِ بصیرت دِژمٕژ، یہِ بصارت دِژمٕژ کہِ تِم کرن دیٖنٕچ رہنمٲیی تہٕ رہبری صحیح معنن اندر۔ اور تمام علماء ییٚلہِ کُنہِ چیٖزس پٮ۪ٹھ متفق گژھن، تتھ چھُ ونان اجماع، اور اجماع چھُ بنان اکھ دلیل اکھ۔ بہرحال، اللہ تعالیٰ دِیِن اَسہِ یِم کتھٕ سمجھنُک توفیق۔ واریاہ آسن سمجھان، مولوی صٲب کیٛاہ چھُ آز ابتداہس اندر ونان۔ ابتداہس اندر چھِ أسۍ اَمہِ موٗجوٗب یِم کتھٕ ونان، تِکیازِ ماحول چھُ کٲفی گنٛدٕ آمُت کرنہٕ۔ اکھ گٔیاو اخلٲقی طور، سُہ چھُ اَسہِ پَیی، تتہِ چھِنہٕ أسۍ پتھ کینٛہہ۔ دوٚیِم گٔیاو عقیٖدتن، کم سے کم یہِ عقیٖدٕ گوٚژھ اَسہِ درست آسُن۔ اگر اخلٲقی خرٲبی نِش تہِ بچٲیِن اللہ تعالیٰ، مُمکِن چھُ جہنمس منٛز کانٛہہ ٹایم لگنہٕ پتہٕ ما نیرو، مگر یُس زن یہِ عقیٖدٕچ خرٲبی چھےٚ، یہِ چھُ خالدن ابدن، یہِ چھُ ہمیشہِ ہمیشہِ انسانس نارِ جہنمُک مستحق بناوان۔ اللہ تعالیٰ بچٲیِن اَسہِ سارنٕے اَمہِ نارِ جہنم کہِ عذابہٕ نِش۔ آیہ کریمہ یُس مےٚ پٔتمٮ۪ن جمعہن اندر مسلسل ییٚتہِ وضاحت کٔر خوابن ہٕنٛدِس سلسلس اندر، خوابن ہٕنٛدِس دُنیاہس منٛز کیٛاہ چھُ اَسہِ اسلامٕکۍ تعلیٖمات، اسلام کیٛاہ چھُ اَسہِ ونان۔ تِکیٛازِ خوابن ہٕنٛدِس بُنیادس پٮ۪ٹھ چھُ ییٚتہِ واریاہ کینٛہہ یِوان لُکن سۭتۍ استحصال کرنہٕ۔ اتھ چھُ وجہ، ییٚلہِ اَسہِ پانس حقیٖقی طور گۄڈٕ پتہٕے چھنہٕ خواب چھُ کیٛاہ، یہِ چھا تہِ کِنہٕ کِہیٖنۍ چھُنہٕ۔ اور اتھ متعلق بوٗزوٕ تۄہہِ دۄن جمعہن اندر۔ اور خوابن ہُنٛد اہتمام اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ مےٚ بخاری شریفٕچ اکھ روایت پٔر، یُس صحیح روایت چھِ، یتھ اندر پیغمبر سُنٛد خواب، تِکیازِ خوابن کٔرِکھ اقسام بیان، پانٛژھ قٕسم ؤنِکھ خوابن۔ گۄڈٕنیُک خواب گوٚو پیغمبر سُنٛد خواب۔ پیغمبر ییٚلہِ خواب وٕچھِ، ان رؤیا الانبیاء وحی، یُس انبیاءن ہٕنٛز خواب چھُ آسان، انبیاءن ہُنٛد خواب چھُ آسان، یہِ تِم نیٚنٛدرِ منٛز چھِ وٕچھان، یہِ چھُ آسان وحی بیان، اتھ پٮ۪ٹھ چھُ آسان عمل۔ اور أتھۍ وحی پٮ۪ٹھ، أتھۍ خوابس پٮ۪ٹھ کٔر عمل اکھ حضرت ابراہیم علیہ الصلوۃ والسلام۔ آز گژھن انشاءاللہ نیرن سٲنۍ حجاج کرام وٲژکھ وٲرۍ۔ اللہ تعالیٰ واتنٲینکھ بصحت و سلامت اور یِمن تمنا تِمن تہِ واتنٲیِن ربِ کائنات اتھ ارضِ مقدسس اندر۔ اسہِ تہِ واتنٲیِن بار بار۔ اسہِ گژھِ محبت تِمن وطن ہُنٛد آسُن۔ اسہِ گژھِ تِمن وطنن ہُنٛد محبت آسُن، تِکیازِ تِمن ہُنٛد محبت اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور ییٚمہِ وطنُک خواب وُچھ پانہٕ محمد رسول اللہ صلی اللہ علیہ وسلم، خواب وُچھُکھ، لقد صدق اللہ ورسولہ الرؤیا بالحق لتدخلن المسجد الحرام۔ رب کائنات چھُ قرآن کریمس اندر یہِ خواب بیان کران محمد عربی علیہ الصلوۃ والسلام سُنٛد، کہِ عنقریب یُس تۄہہِ یہِ خواب وُچھِو یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ حض گٔژھِو عنقریب، یہِ گژھِ پوٚز اور تُہۍ أژِو کعبۃ اللہس اندر، تُہۍ أژِو مسجد حرامس اندر، ییٚمہِ وطنہٕ منٛز تُہۍ کڑنہٕ آیو یا رسول اللہ صلی اللہ علیہ وسلم۔ اتہِ کوٚر بیان رب کائناتن رؤیا۔ اور بیٚکِس جایہِ کوٚرُن بیان سورہ یوسفس اندر، اضغاث احلام وما نحن بتأویل الاحلام بعالمین۔ ییٚلہِ یہِ حض یہِ عزیز مصرس، فرعونس، حضرت عزیز مصرس نِش آیہِ، فرعونس نِش نہٕ کینٛہہ، عزیز مصرس نِش آیہِ۔ ییٚلہِ تٔمۍ خواب وُچھ، تٔمِس ووٚن پننیو خوابن ہٕنٛدۍ تعبیٖر کرن والیو، دوٚپہس، یہِ چھُ ذہنی خیالات۔ اور ذہنی خیالات، پریشٲنی، تِکیازِ خوابن ہُنٛد اکھ قٕسم چھُ ذہنی پریشٲنی تہِ آسان، ذہنی خیالات تہِ آسان۔ توے چھُ علماء کرامو اندر ابن القیم الجوزیہ رحمۃ اللہ علیہن ووٚنمُت، فرمومُت چھُن، یُس زن صحیح خواب چھُ، اتھ چھُ قٕسم۔ اکھ گوٚو الہام، اکھ خواب چھُ آسان الہام، یلقیہ اللہ سبحانہ فی قلب العبد، سُہ چھُ انسان سٕنٛدِس پننِس، أمِس پننِس بندٕ سٕنٛدِس دِلس منٛز سُہ تراوان۔ بیٛاکھ چھُ آسان، سُہ گوٚو مثال کران بیان۔ فرشتہٕ کُنہِ ساتن کانٛہہ مثٲلی دُنیا دِوان أمِس برونٛہہ کنہِ، مثٲلی کیُتھ آسہِ۔ انسان چھُ سونٛچان، پتہٕ چھُ وٕچھان، مےٚ وٕچھ آز خوابس منٛز، ییٚلہِ بہٕ یہِ وٕچھِ، سُہ مثٲلی دُنیا اکھ۔ یِتھ پٲٹھۍ آخرت کِس مُقابلس منٛز دُنیا چھُ مثٲلی دُنیا۔ مثال، أسۍ چھِ وَنان، جنتس منٛز آسہِ مٮ۪وٕ، ژوٗنٛٹھ آسہِ، دٲن آسہِ۔ پتہٕ اگر أسۍ وَنو دُنیہُک ہیوٗ دٲن آسہِ، نہ، نہ، نہ۔ تَتھ دٲنَس تہٕ یَتھ دٲنَس آسہِ فرق۔ یُس یہِ چھُ، یَتھ آو وَننہٕ عالم المثال تہِ۔ اَمہِ خٲطرٕ چھُ الگ اکھ ٹایم ضوٚرَتھ، یہِ عالم المثال کیٛاہ گوٚو؟ یعنی دُنیاہَس اندر چھِ ٲخرت کٮ۪ن نعمتن مُقابلہٕ، یِم چھِ مثالہٕ۔ دپان ابن حجر العسقلانی رحمۃ اللہ علیہ، ٲخرت کِس دُنیاہَس تہٕ دُنیہکِس دُنیاہَس مُتعلق وَنو بہٕ تۄہہِ خبر۔ ابن حجر العسقلانی رحمۃ اللہ علیہس مُتعلق چھُ آمُت کہِ تٔمِس آو اَکہِ دۄہ اکھ یہوٗدۍ اکھ۔ دوٚپنَس، تُہۍ چھِو کران عٲش، ژٕ چھُکھ کران، ژےٚ چھی سورُے ناز و نعمت چھی، چانہِ خٲطرٕ کتہِ چھُ یہِ؟ تُہۍ ونان چھِو دُنیا چھُ مومنن ہٕنٛدِ خٲطرٕ قٲد خانہٕ، چانہِ خٲطرٕ کتہِ چھُ یہِ قٲد خانہٕ؟ کتھ بوٗزِو، چانہِ خٲطرٕ کتہِ چھُ یہِ قٲد خانہٕ؟ ژٕ عٲش چھُکھ کران۔ سختی چھِ میانہِ خٲطرٕ، بہٕ چھُس نہٕ آباد تہِ کِہیٖنۍ، مےٚ چھِ غریٖبی وغیرہ، میانہِ خٲطرٕ چھُ دُنیاہٕے قٲد خانہٕ۔ یہِ چھُ یہوٗدۍ أمِس سوال کران، ابن حجر العسقلانی۔ یہِ اوس سُہ، ییٚمۍ فتح الباری چھِ لیٖچھمٕژ، بخاری شریفس شرح چھِ لیٖچھمٕژ۔ 50 ؤرین تقریباً پرنٲو أمۍ یہِ بخاری، تتھ بنے پتہٕ شرح، اور سُے شرح چھِ أسۍ آز شہرہ آفاق شرح، بخاری شریفس ساروی کھۄتہٕ عمدہ شرح، سُہ گٔے فتح الباری۔ تہٕ لہذا چون یہِ حدیث توٚر نہٕ مےٚ فِکرِ، یُس ژٕ وۄنۍ حدیث چھُکھ وَنان، دُنیا چھُ مومن، دوٚپنَس، ژےٚ چھے نہٕ خبر۔ ژٕ چھُکھ مےٚ وٕچھان یہِ دُنیاہَس منٛز یہِ ناز و نعمتَن منٛز، مگر ییٚلہِ ژٕ ٲخرت چہِ نعمتہٕ وٕچھکھ، تَتھ نعمتَن مُقابل چھُ یہِ دُنیاہُک میٛانہِ خٲطرٕ قٲد خانَے۔ یعنی اَتہِ چھِ مےٚ ییٖژاہ نعمتہٕ، مگر رۄبَن چھِ مومنَن ہٕنٛدِ خٲطرٕ جنتَس منٛز تیٖژاہ نعمتہٕ تھایمَژٕ، یہِ دُنیا چھُ، یہِ چھُنہٕ، اَتھ چھَنہٕ کانٛہہ حیثیتٕے تَتھ برونٛہہ کَنہِ۔ لہذا چھُ تَتھ نسبت، تَتھ جنتَس مُقابل چھُ، اَتہِ چھُس بہٕ عٲشَن منٛز، مگر یہِ چھُ میٛانہِ خٲطرٕ قٲد خانَے۔ وۄنۍ گوٚو چون سوال، چھُکھ وَنان بہٕ چھُس سختی منٛز۔ اگر ژٕ وٕچھکھ جہنمس منٛز کۭژاہ سختی چھِ کٲفرس، سُہ کوتاہ عذاب چھُ تتہِ، تتھ عذابس نسبت چھُ یہِ دُنیا چانہِ خٲطرٕ امہِ سختی آسنہٕ باوجوٗد تہِ جنت۔ دپان یُتُے یوت اوسُم بوزُن، أمۍ پوٚر أتی، "اشہد ان لا الہ الا اللہ و ان محمد رسول اللہ"، کوٚرنس اللہ تعالیٰ ہن ایمان نصیب۔ بہٕ اوسُس عرض اکھ کتھ سمجھاوٕنۍ یژھان کہِ عالم المثال چھُ آسان اکھ دُنیا اکھ۔ کُنہِ ساتن چھُ مثال یِوان بناونہٕ، امہِ خٲطرٕ چھُ اکھ فرشتہٕ آسان۔ کینٛہہ چھِ آسان خوابُک بیٛاکھ قٕسم کران ابن القیم الجوزیہ بیان، دپان، "التقاء روح النائم بارواح الموتى من اہلہ و اقاربہ و اصحابہ و غیرہم۔" یہِ انسان چھُ خوابس منٛز بیٛاکھ اکھ قٕسم وٕچھان، یہِ چھُ وٕچھان پننٮ۪ن رشتہٕ دارن، پننِس مٲلِس ماجہِ خوابس اندر۔ یہِ تہِ چھُ اکھ خواب اکھ آسان۔ اور اتھ خوابس متعلق آو وننہٕ، "فالتقاء ارواح الاحیاء والموتى نوع من انواع الرؤيا الصحيحة۔" یہِ چھُ آسان صحیح۔ یُس یہِ خواب چھُ آسان، یہِ چھُ آسان صحیح خواب۔ اتھ گژھِ نہٕ سمجھُن ہنگہٕ منگہٕ پرے، اتھ منٛز چھُ آسان کینٛہہ نتہٕ کینٛہہ اشارٕ أکِس انسانس، کینٛہہ نتہٕ کینٛہہ اشارٕ۔ اسہِ اوس اکھ دوست اکھ اکہِ دۄہ دوٚپُن، مےٚ وُچھ خوابس اندر، یعنی بہٕ ناپٲکی منٛز پھسیومُت۔ اسہِ دوٚپُس، ژےٚ کیٛاہ باسے وۄنۍ اتھ منٛز؟ دوٚپُن، مےٚ باسیو بہٕ اوسُس فِلمی ریکارڈ بوزان۔ بہٕ چھُس دیٖندار، مگر بہٕ اوسُس ریکارڈ، فِلمہٕ چھِنہ بٲتھ آسان یِم فِلمن ہٕنٛدۍ، بہٕ اوسُس یِم ریکارڈ وغیرہ بوزان، بہٕ کرٕ وۄنۍ توبہٕ، بہٕ گژھٕ نہٕ اوکُن۔ مےٚ چھُ باسان پاک آسنہٕ باوجوٗد، مومِن چھُ پاک، مُسلمان چھُ پاک، توحیٖد وول چھُ پاک، بہٕ چھُس نجاستس اندر پھسیومُت۔ کُنہِ ساتن چھُ کانٛہہ مول موج کٲنٛسہِ یِوان نصیحت کران خوابس منٛز، دپان یِم گٔے رؤیا صحیحہ، یِم چھِ صحیح خواب آسان۔ بیٛاکھ گوٚو پیٖرن ہُنٛد وٕچھُن ہُہ، مےٚ وٕچھ سُہ ژۄچہِ بٲگراوان، وَلہٕ بٲگراو ژٕ تہِ کَرٕ بہٕ بَتہٕ ترٛٲمۍ۔ تِم چھِ آسان اکثر نفس پرستی ہُنٛد۔ تَتھ وَنہٕ بہٕ اِنشاءاللہ، کَس ہُنٛد خواب چھُ آسان قابلِ اعتبار، کَس ہُنٛد خواب چھُنہٕ قابلِ اعتبار آسان کینٛہہ۔ سُہ چھُ ہُتھ گۄڈٕنِکِس قٕسمَس منٛز، یَتھ منٛز اَسہِ بیان کوٚر۔ بیٛاکھ چھُ آسان، ومنها عروج روحه إلى الله وخطابها۔ کُنہِ ساتَن چھُ اِنسان رۄبہٕ سٕنٛدِس دربارس منٛز۔ أمِس باسان خوابس منٛز، ہے، تتہِ لٔج قیامت۔ قیامتس منٛز، قیامت تٔمِس باسان، دپان، ہے، کیٛاہ تامَتھ اوس گژھان، ہُہ، یہِ وغیرہ۔ یِم چھِ سٲری خواب کٔرمٕتۍ بیان ابن القیم الجوزیہ۔ بہرحال، اَمہِ سۭتۍ یِتھَے پٲٹھۍ، ومنها دخول روحه إلى الجنة ومشاهدتها وغير ذلك۔ کُنہِ ساتہٕ چھُ خوابس منٛز اِنسان وٕچھان، یہِ تہِ چھُ صحیح خواب، اِنسان چھُ وٕچھان پنُن پان جنتس منٛز اژان، تتہِ جنتٕچہِ نعمتہٕ تہِ کھٮ۪وان، جنتُک شراب چٮ۪وان، خوابس منٛز وٕچھان شراب چٮ۪وان، جنتُک شراب چٮ۪وان۔ یِم چھِ اِنسان سٕنٛدٮ۪ن ذہنن اندر یِم چیٖز یِوان۔ بہرحال، یِم کٔرِکھ قٕسم بیان۔ گۄڈٕ یِمہٕ بہٕ پننِس موضوعس کُن۔ یُس انبیاہن ہُنٛد خواب چھُ، سُہ چھُ وحی کوٚرمُت بیان حدیث مبارکس اندر، یتھ پٮ۪ٹھ اسہِ عمل چھِ کرٕنۍ۔ اور تِموٕے منٛز کوٚر مےٚ اکھ خواب اکھ اوترٕ بیان، پٔتمٮ۪ن جمعہن اندر، یُس بخاری شریفٕچ روایت کہِ نبی اکرم صلی اللہ علیہ وسلم ییٚلہِ صبحٕچ نماز مۄکلٲو پٔرِتھ، امہِ پتہٕ ٲسۍ پھیران پننٮ۪ن صحابن کُن۔ اور اتہِ چھُ یہِ تہِ مُراد کہِ انسان گژھِ نماز پٔرِتھ پتھ کُن پھیرُن، نماز پرنٲوِتھ پتھ کُن پھیرُن۔ اور بطور تعلیٖم، اگر قبلس کُن تہِ انسانس پٔتِم حصہٕ گژھِ، تتھ چھُنہٕ پرواے کینٛہہ، سُہ تہِ چھُ جٲیز۔ یِتھ پٲٹھۍ تۄہہِ ییٚتہِ چھو یہِ کُرسی لٲگِتھ، یہِ چھُ علماء کرامو امہِ حدیث منٛز مسلہٕ اخذ کوٚرمُت، تِکیازِ نبی اکرم صلی اللہ علیہ وسلم پھیرۍ صحابن کُن۔ اور اہتمام کوٗتاہ ٲسۍ کران رسول اللہ صلی اللہ علیہ وسلم؟ ییٚلہِ یِم خواب ترٛےٚ ژور اَسہِ بیان کٔرۍ، ژور پانٛژھ خواب، یِمن پانٛژن خوابن منٛز کوٚر پتہٕ بیان رسول کریم صلی اللہ علیہ وسلمو کہِ ییٚمہِ ساتن بہٕ یِمو نیوٗہس، واریاہ پھیُرہس پوٗرٕ راتس، مےٚ پرُژھ یِمن، طوفتمونی اللیلہ، ہے، بہٕ پھِرنووُس تۄہہِ پوٗرٕ راتس۔ فأخبرانی عما رأیت۔ وۄنۍ ؤنۍتو مےٚ یہِ کینٛژھا وُچھ یِمن خوابن اندر، یہِ کیٛاہ وُچھ مےٚ؟ اتھ دیٖتو وۄنۍ مےٚ خبر۔ قال نعم۔ یِمو دیُت حظ دوٚیمے جواب، اہن حظ، أسۍ حظ دِمو ضروٗر تۄہہِ یا رسول اللہ۔ یِہوٚے اوس مقصد، انبیاہن ہُنٛد خواب چھُ وحی آسان، اور وحی اندر چھُ اُمتس تعلیٖم۔ تعلیٖم کیٛاہ چھِ؟ گۄڈٕنیُک خواب یُس ژےٚ وُچھُتھ یا رسول اللہ صلی اللہ علیہ وسلم، سنخبرک اما الذی رأیتہ یشق شدقہ فکذاب۔ یا رسول اللہ صلی اللہ علیہ وسلم، یُس حظ تۄہہِ گۄڈٕنیُک شخص وُچھوُن، یُس یہِ حظ کٔنۍ ٲس یِوان لاینہٕ پٮ۪ٹھٕ، نہ، یَس سُہ گۄڈٕنیُک خواب، یَس سُہ کُنٛڈٕ اوس ترٛاوان یَپٲرۍ حظ، ہَٹہِ کِنۍ۔ پَتہٕ اوسُس پٔتۍ کِنۍ کھسان یِم، یَتھ چھِ أسۍ ژُرٕ کھۄڈ وَنان کٲشِر پٲٹھۍ، خبر تُہۍ کیٛاہ چھِو یورٕ وَنان، مۄنہِ گۄڈ چھِسا وَنان، اَپٲرۍ اوسُس کھسان، یعنی ییٚتہِ اوس نیران، ہورٕ اوس سُہ ہیٚرمہِ سایڈٕ کھسان کَلَس۔ دوٚپنَس، یا رسول اللہ صلی اللہ علیہ وسلم، یُس حظ ژےٚ یہِ شخص وُچھتَن، یہِ چھِ حظ پَے یہِ کُس شخص چھُ؟ یہِ حظ چھُ سُہ شخص، فکذاب، یہِ چھُ اَپُزیور۔ یہِ چھُ سُہ شخص یُس دُنیاہَس اندر اَپُز چھُ وَنان۔ یحدث بالکذبہ۔ أمِس چھُ آسان یِہوٚے کٲمہ، یہِ چھُ صرف آسان اَپُز وَننہٕ خٲطرٕ۔ چاہے پَتہٕ سُہ کورٹَس منٛز گوٲہی دِنہٕ خٲطرٕ آسہِ، چاہے سُہ محلَس منٛز اَسناونہٕ خٲطرٕ آسہِ، یِم تمام مسخر چھِنہ مسخر، یِم یَتھ پٮ۪ٹھ وٕنکیٚنَس کمٲے چھِ کران، یِم دُنیہٕکۍ برینڈ چھِ بنیامٕتۍ، یِم مسخر، یِمن مسخرن پزِ اتھ حدیث مبارکس سنُن۔ یِم چھِ سورُے اپُز ونان۔ بہٕ ہسا گوس ہے راتھ لندن، ہے ژٕ کر گوکھ، چٲنۍ خواب نَے چھِنہٕ تور گٔمٕتۍ۔ یہ سب جھوٹ ہے۔ اور ساروی کھۄتہٕ بدترین انسان چھُ سُہ شخص یُس لُکن اسناونہٕ خٲطرٕ اپُز ونہِ، چاہے خطبہِ ہیٚتہِ پٮ۪ٹھ ونہِ، چاہے کُنہِ جایہِ ونہِ۔ دپان، یہِ ہسا چھُ سُہ اپُز یور یا رسول اللہ صلی اللہ علیہ وسلم، یحدث بالکذبہ فتحمل عنہ حتی تبلغ الآفاق۔ یہِ چھُ سُہ اپُز یور یس سُنٛد اپُز صرف أمۍ سٕے تام محدوٗد چھُنہٕ روزان، بلکہِ أمۍ سُنٛد اپُز چھُ آفاقس تام کھسان۔ یعنی یہِ چھُ پوٗرٕ دُنیاہس پھٔہلان۔ اگر بہٕ غلط اتھ معاملس منٛز آسہٕ نہٕ، یہِ حدیث مبارک چھُ أکِس مولوی صٲبس کرناوان گۄڈٕنیتھ، یہِ چھُ کنہٕ دٔر کرناوان أکِس مولوی صٲبس۔ ییٚلہِ خطبے پٮ۪ٹھ کھسکھ، گۄڈٕ تھٲیزِ خیال، بہٕ کیٛاہ ونہٕ لُکن، بہٕ کیٛاہ ونہٕ لُکن۔ یُس بہٕ کتھ ونان چھُس، یہِ چھا پزے ؤنمٕژ رسول کریم صلی اللہ علیہ وسلم؟ یُس خطیب خطبے ہیٚرِ پٮ۪ٹھ کھسہِ، حدیث ونہِ، پتہٕ آسٮ۪س نہٕ اتھ حدیثس پٮ۪ٹھ پننہِ حسابہٕ تحقیق کٔرمٕژ۔ ممکن چھُ کُنہِ ساتہٕ ووت نہٕ یہِ تحقیقس مکمل کینٛہہ۔ أمۍ سٕنٛدِ ذٔریعہٕ گوٚو ضعیف روایت، یا أمۍ سٕنٛدِ ذٔریعہٕ گٔے موضوع روایت تہِ پیش، مگر أمۍ آسہِ محنت کٔرمٕژ، أمِس آسہِ نہٕ توٚتام وٲژمٕژ، سُہ چھُ معفو عنہ، تس کرِ اللہ تعالیٰ معاف۔ بیٛاکھ گوٚو یُس جان بوٗجھ کے لُکن ونہِ اَپُز حدیث۔ یہِ چھِ اَسہِ پتہ کہِ اَتھ نہ چھُ ہوٚٹ کُنہِ تہٕ نہ چھُ لوٚٹ کُنہِ۔ اوترٕ اوسُس بہٕ مولوی صٲب اکھ، لُکھ ٲسۍ تٔمۍ گرمٲومٕتۍ، چھِنہ کرٛٮ۪کھ آسہٕ تٔمۍ دیٛانٲومٕژ لُکن، جوش ٲسۍ، أڑۍ ٲسۍ پٔتۍ کِنۍ مایکہِ ہٮ۪تھ سبحان اللہ کران، أڑۍ ٲسۍ برٛونٛہہ کِنۍ کران، أڑۍ ٲسۍ کرٛٮ۪کہٕ دِوان، أڑۍ ٲسۍ نعرٕ دِوان۔ گۄڈٕ چھَنہٕ یِم نعرٕ، یہِ چھُنہٕ جٲیزٕے۔ اسلام چھُنہٕ اَسہِ یہِ قٕصہٕ ہاوان، تُہۍ دِیِو نعرٕ، مولوی کرِ تقریر، تُہۍ دِیِوس نعرٕ۔ چاہے کہیں پہ جلسہ، اسلام چھُنہٕ یہِ چیٖزٕے۔ کانٛہہ ثبوٗت دو، کَتھ جایہِ چھُنہٕ یہِ صحابو کوٚرمُت؟ کَتھ جایہِ ٲسۍ سلفِ صالحین یہِ کٲم کران؟ بس لُکن منٛز طیش اننہٕ خٲطرٕ کرایہِ پٮ۪ٹھ آسان أنۍمٕتۍ۔ أڑۍ چھِ آسان، مےٚ چھُ بوٗزمُت برونٛٹھ، اَڑیو چھُ تھٲومٕتۍ مولوِیو آسان نفر زٕ ژور برونٛہہ کَنہِ سبحان اللہ کرنہٕ خٲطرٕ، تاکہِ أمۍ سُنٛد واز کھسہِ۔ مےٚ وُچھ سُہ وَنان، سیوٚد چھُ حدیث لیکھِتھ، "استعینوا بالقبور"، قبرن نِش لٔگۍ مٔٹِو مدد۔ ییٚمہِ ساتہٕ مےٚ یہِ حدیث وُچھ، یہِ چھُ سیٚدِ سیوٚد مُلہٕ مۄنٛجہِ یہِ ٹارٕ یہِ حدیث۔ اَتھ چھُ موضوع منکر حدیث لیوٚکھمُت صحابہٕ، یہِ حظ یہِ علماء کرامو۔ لیکن لُکن چھُ وَنان، ییٚمہِ ساتہٕ یِہے کَتھ، یہِ کیٛاہ چھُ چلان برونٛہہ کَنہِ کیمرا، پگہٕے آسہِ یہِ خبر کٔژ نفر وٕچھان، ساسن منٛز وٕچھان۔ اگر ییٚتنَس اَپُز اَکھ کَتھ آیہِ وَننہٕ، نبی پاک صلی اللہ علیہ وسلم چھُ حدیث مبارک بیان کوٚرمُت، تبلغ الآفاق۔ وٕنکٮ۪ن کِس دورس اندر گژھِ کلام کرُن بڑٕ ہٮ۪س کٔرِتھ، خاص کر سٲنۍ مولوی صٲب۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ اَتھ اندر رٕژرُک توفیق عطا۔ اَسہِ تہِ مہ دِیِن اللہ تعالیٰ زانٛہہ غلط وننہٕ۔ پتہٕ اگر کُنہِ ساتہٕ زندگی منٛز گوٚمُت آسہِ، رب العالمین کٔرِن معاف۔ یہِ چھُ ساروی کھۄتہٕ خطرناک معاملہٕ، واللہ۔ کۭتیٛاہ احادیث مبارکہ چھُس بہٕ لیکھِتھ ژھٕنان ژٔٹِتھ پتہٕ۔ یعنی اکھ پیج، أڑِس پیجس چھُس بہٕ حدیث مبارک لیکھان، یہِ کرٕ بہٕ جمعہ دۄہ بیان۔ پتہٕ ییٚلہِ تحقیق چھُس کران، یہِ چھُ آسان ضعیف، یہِ چھُ آسان موضوع۔ أسۍ چھِ دپان، نہ لٔگِن مےٚ بیٛاکھ گھنٹہٕ، مگر بیٛاکھ 2 گھنٹہٕ لٔگِن مےٚ بیٚیہِ یہِ موضوع بناونس، مگر اپُز حدیث ونُن لُکن مزٕ کھالنہٕ خٲطرٕ کینٛہہ۔ لہذا اللہ تعالیٰ کٔرِن اتھ معاملس منٛز۔ فرموو گۄڈٕنیُک شخص یُس یہِ کُنڈٕ چھُ ترٛاوان یپٲرۍ، یپٲرۍ چھُس کڑان، یُس نبی صلی اللہ علیہ وسلم خوابس منٛز وُچھ، یہِ گوٚو سُہ شخص یُس اپُز آسہِ ونان۔ سُہ اپُز یُس نہٕ أمِس اپُز أتی یوت آسہِ روزان کینٛہہ، بلکہِ یہِ اپُز آسہِ برونٛٹھ کُن تہِ پکان۔ تبلغ الآفاق۔ اور فیصنع به ما رأیت من العذاب لما، فرمو یِمو دۄیو شخصو، یِمو دۄیو، یِم زٕ ملک ٲسۍ، یِمو کوٚر رسول کریم صلی اللہ علیہ وسلم عرض، یا رسول اللہ، یُس یہِ اپُز آسہِ نا ونان خطبہٕ ہیرن پٮ۪ٹھ، اتھ گوٚو سیٚدِ سیوٚد ونُن خطبہٕ ہیرن پٮ۪ٹھ، کیازِ یِہوٚے سونُے یوت واز چھُ وٕنکیٚنس کٔچھارٮ۪ن کھسان، أڑۍ چھِس کھالان ضرب دِنہٕ خٲطرٕ، أڑۍ چھِس کھالان ٹِک دِنہٕ خٲطرٕ، أڑۍ چھِس کران، بہرحال کمہِ خٲطرٕ چھِ کران؟ أسۍ چھِنہٕ تَمہِ چیٖزٕکۍ ذِمہٕ دار کینٛہہ، اَسہِ چھُ حق وَنُن، مگر پَزر اَتھ اَندَر تھاوُن ملحوظ نظر۔ یِتھَے پٲٹھۍ پنٛنہِ زِندگی منٛز تہِ، خاص کر مٔنٛزِم یٲرۍ۔ یِم مٔنٛزِم یٲرۍ چھِنہ، یِمو اَپزِس پٮ۪ٹھٕے چھُ تھوٚومُت، تِم تہِ تھاوَن اَمہِ چیٖزُک خیال۔ بَڑٕ پیٚترُن چھُ پٮ۪وان یِمَن بٲژَن دۄن بِچارٮ۪ن۔ یِمَن خاندانَن چھُ پانہٕ ؤنۍ پیٚترُن پٮ۪وان۔ یہِ چانہِ اَپُز، بیٚیہِ چھُکھ وَنان ژٕ اَتھ معاملَس منٛز چھُ اَپُز وَنُن جٲیِز۔ کٔمۍ ووٚنُے ژےٚ اَتھ معاملَس منٛز چھُ اَپُز وَنُن جٲیِز؟ ہے، یہِ چھُ کورِ ہُنٛد مسلہٕ، یہِ چھُ لٔڑکہٕ سُنٛد مسلہٕ۔ پتہٕ چھُ اکھ ؤری گژھان، اللہ تعالیٰ بچٲیِن، پتہٕ چھِ آسان 10 ؤری لگان اتھ فٲصلہٕ کرنس۔ اَپزی کِس بُنیادس پٮ۪ٹھ مولوی صٲب پران "قولوا قولا سدیدا"، ہُم دپان نہ حظ، اتھ منٛز چلہِ اپُز، آٹے میں نمک کے برابر۔ اپُز چھُنہٕ کُنہِ تہِ حالتس منٛز، چاہے سُہ اسناونہٕ خٲطرٕ آسہِ، چاہے سُہ کم آسہِ، چاہے سُہ زیادٕ آسہِ۔ اور یِمن جاین یہِ ذِکِر چھُ، تتھ چھُ بدل اکھ معاملہٕ پتہٕ کنہِ پیش۔ تتھ تہِ چھُ اکہِ دۄہ اسہِ آز برونٛٹھ 7-8 ؤری قریب قریب مےٚ ییٚتنس کینٛہہ کتھٕ ونِمژٕ تتھ متعلق، تِم ٲسیا اپٕزۍ کِنہٕ کِہیٖنۍ۔ اور بیٛاکھ چیٖز، دوٚیِم چیٖز کوٚر اَس عرض، "وَأَمَّا الَّذِي رَأَيْتَهُ يَشْدَخُ رَأْسَهُ"۔ یُس حظ بیٛاکھ وٕچھوٕ تۄہہِ یا رسول اللہ صلی اللہ علیہ وسلم خوابس اندر، یُس تۄہہِ یہِ خوابس منٛز وٕچھوُن یہِ بیٛاکھ شخص، یس اکھ شخص اوس کھڑا لگاوان اوسُس کلس کٔنۍ، أڑ کٔنۍ اوسُس لگان، أمِس آسہٕ چھلہٕ گژھان اتھ کلس، یہِ کلہٕ اوس ہور پٮ۪وان، ہور پٮ۪وان، اور یُس زن یہِ کٔنۍ ٲس، یہِ ٲس واریاہ دوٗر پٮ۪وان۔ ییٚمہِ ساتہٕ یہِ کٔنۍ اننہِ اوس گژھان، ییٖتِس کالس أمِس یہِ کلہٕ گوٚمُت بیٚیہِ برابر، پتہٕ اوسُس تُلان لایان اوسُس بیٚیہِ اتھ کلس یہِ ٹاس۔ یُس یہِ عذاب اوس یا رسول اللہ صلی اللہ علیہ وسلم أمِس شخصس، یہِ حظ چھُ سُہ شخص، یُس شخص، "فَرَجُلٌ عَلَّمَهُ اللَّهُ الْقُرْآنَ"، ییٚمِس اللہ تعالیٰ ہن قرآن ہیٚچھنوو، یُس قرآن اوس زانان پرُن، ییٚمِس قرآنُک ترجمہٕ اوس تگان پرُن، ییٚمِس قرآن اوس تگان پرُن، پتہٕ کیٛاہ اوس کران؟ "فَنَامَ عَنْهُ بِاللَّيْلِ"، راتھ کیُتھ اوس شۄنٛگان، راتھ کیُتھ اوس نہٕ قرآن پران۔ ہیٚچھنوونَس رۄبَن، ژےٚ چھُے تَگان قرآن پَرُن، مگر چھُکھ نہٕ پَران قرآن، ژےٚ چھُے قرآن تھوٚومُت بنٛد۔ فنام عنہ اللیل۔ کیٛازِ کوٚرُکھ اِشارٕ راتھ کیُتھ گژھِ قرآن پَرُن؟ اگر أسۍ کٲشِرۍ پَرہو نا راتھ کیُتھ قرآن، أسۍ کَرہو نہٕ یِم فٲطِر کار کینٛہہ سٲنۍ کٲشِرۍ، یِم کَران چھِ۔ اَتھ چھِ وَنان فٲطِر کار کَرُن۔ مےٚ ما وَنہِ کانٛہہ پَتہٕ، ہے، مولوی صٲب چھُ کَران رف لینٛگویج، یہِ چھُ کٲشُر چھُ یی۔ ییٚمِس نہٕ کار تَگہِ کَرُن، سُہ گوٚو فٲطرٕے۔ ییٚمِس نہٕ دیٖن تَگہِ پَزناوُن، سُہ گوٚو ساروی کھۄتہٕ بوٚڑ بار فٲطر۔ ساروی کھۄتہٕ بوٚڑ بار بیکل، ساروی کھۄتہٕ بوٚڑ بار نادان تہٕ ساروی کھۄتہٕ بوٚڑ بار چور۔ گوٚو، قرآن پَران پَران گژھِ نہٕ یہِ ڈِسٹٔرب آسُن کینٛہہ۔ قرآن پَران پَران گژھِ نہٕ عقیٖدَن آسُن یہِ ڈِسٹٔرب، نہ گژھِ یہِ ذہنی طور ڈِسٹٔرب آسُن۔ قرآن گژھِ یہِ صرف اَمہِ موٗجوٗب پَرُن کہِ یہِ قرآن بَنہِ میٛانہِ خٲطرٕ ہدایت۔ اگر یِہوٚے قرآن اَمہِ موٗجوٗب پوٚرُن کہِ پگاہ کَرٕ بہٕ یِہوٚے قرآن لُکَن منٛز اُلٹہٕ پیش۔ فنام عنہ اللیل، راتھ کیُتھ شۄنٛگ۔ ولم یعمل فیہ بالنہار، اور دۄہلہِ ووٚتھ نہٕ اتھ پٮ۪ٹھ عمل کرنہِ کینٛہہ۔ یہِ حض چھُ سُہ شخص یا رسول اللہ صلی اللہ علیہ وسلم، یس شخصس یہِ عذاب گوٚو، یہِ حض چھُ سُہ شخص یُس قرآن پرنہٕ باوجوٗد، قرآن زاننہٕ باوجوٗد تہِ چھُنہٕ راتھ کیُتھ قرآن پران پننِس گرس اندر کینٛہہ۔ راتھ کیُتھ آو امہِ موٗجوٗب تاکہِ غور و فکر چھُنہٕ اتھ قرآنس کران کینٛہہ۔ رٲژ ہٕنٛز ٹایم ٲسۍزیو وۄتھان، أتی ٲسۍزیو قرآن پران، شۄنٛگنہٕ برونٛٹھ ٲسۍزیو قرآن، سورہ ملک پران، قرآن ٲسۍزیو پران، تہجد وقتہٕ ٲسۍزیو وۄتھان، پتہٕ ٲسۍزیو قرآن پران، صُبحٲے نماز پٔرِتھ ٲسۍزیو قرآن پران۔ حالانکہ أسۍ چھِ رٔٹمٕتۍ نیٚنٛدرِ، اَسہِ چھِ صُبحٲے نیٚنٛدٕر کھسان، یہِ غفلتٕچ نیٚنٛدٕر۔ ابن باز رحمۃ اللہ علیہ، یُس یوٗتاہ عامہ آسنہٕ باوجوٗد مفتی اعظم اوس، پوٗرٕ دُنیاہُک مفتی چھُ أسۍ مانان سُہ، ابن باز رحمۃ اللہ علیہ، یس سٕنٛزِ موجوٗدگی منٛز بٔڑۍ بٔڑۍ علامہ ٲسۍ، ناصر الدین البانی رحمۃ اللہ علیہ، شیخ ابن عثیمین رحمۃ اللہ علیہ، یِم بٔڑۍ بٔڑۍ فقہا چھِ، محدث چھِ روٗدۍمٕتۍ، اِہِنٛزِ موجوٗدگی منٛز تہِ اوس ابن باز رحمۃ اللہ علیہ مفتی اعظم۔ یہِ چھُ ونان، مےٚ چھَنہٕ یِژٕے فجر پتہٕ نیٚنٛدٕر۔ بہٕ چھُس نہٕ زانٲنی فجرٕ پتہٕ تہِ چھا نیٚنٛدٕر۔ اللہ تعالیٰ کٔرِنۍ اَسہِ اَتھ معاملَس منٛز ہدایت۔ أسۍ چھِ واریاہ اَتھ معاملَس منٛز شِکار۔ أسۍ اگر نہٕ صُبحٕچ نیٚنٛدٕر کَرو، اَسہِ چھُ دۄہَس تام کَلہٕ گیٖران۔ اَسہِ اوس تیٚلہِ نُن چاے بغٲر کَلہٕ گیٖران، وۄنۍ چھُنہٕ اَسہِ صُبحٕچ نیٚنٛدرِ بغٲر۔ رۄب کٔرِنۍ اَسہِ، أسۍ کَرو مُصمم اِرادٕ، اِنشاءاللہ، اللہ تعالیٰ سازِ اَسہِ، اللہ تعالیٰ بَنہِ اَسہِ مددگار، اِنشاءاللہ۔ صُبحٲے فجرٕ پتہٕ آسو نہٕ شۄنٛگان، فجرٕ پتہٕ آسو قرآنٕچ تلاوت کران۔ تِکیازِ اتھ قرآن پرنس چھُ واریاہ اللہ تعالیٰ ہن عزت دیُتمُت، اتھ سمجھنہٕ خٲطرٕ، یاد کرنہٕ خٲطرٕ اور دۄہ کہِ برکت خٲطرٕ، روزگار کہِ برکت خٲطرٕ۔ فرماو، ولم یعمل فیہ بالنہار۔ یہِ حض چھُ سُے شخص یس یہِ کلہٕ آو پھاٹوان آسنہٕ باوجوٗد تہِ۔ پتہٕ اوسُس گژھان یہِ کلہٕ ٹھیٖک، بیٚیہِ اوسُس پھاٹوان یہِ کلہٕ۔ فیفعل بہ ما رأیت من العذاب، یا رسول اللہ صلی اللہ علیہ وسلم، یُس قرآن زانہِ، اَمہِ پتہٕ آسہِ نہٕ قرآن پران، اَمہِ پتہٕ آسہِ نہٕ قرآن لُکن ونان، قرآنِ کریٖمس پٮ۪ٹھ آسہِ نہٕ عمل کران، یہِ حض گوٚو سُے شخص، أمِس حض چھُ یِہوٚے عذاب قیامتٕکہِ دۄہ، یا رسول اللہ۔ اللہ تعالیٰ کٔرِنۍ سارنٕے حفاظت۔ اور ترٛیٚیِم شخص، وَأَمَّا الَّذِي رَأَيْتَهُمْ فِي الثُّقْبِ فَهُمُ الزُّنَاةُ۔ یُس حض تۄہہِ ترٛیٚیِم شخص وٕچھوُن یا رسول اللہ صلی اللہ علیہ وسلم، یُس حض نارو تندوٗرس منٛز اوس، یتھ تندوٗرس تلہٕ اوس کھجر واریاہ، ہیٚرِ اوس تھوڑا بہت کم پہنتھ، یعنی کھجرس اندر، ہیٚرِ اوسُس گوٚل تھوڑا ؤٹِتھ، یس اتہِ اوس اکھ شخص یس تلہٕ نارٕ ریٚہہ ٲس کھالان ہیوٚر، ہیٚرِ یُتھُے یہِ نٮ۪بر کُن اوس ہٮ۪وان نیرُن، بۄنہٕ ٲس نارٕ ریٚہہ گژھان بۄن، یہِ اوس بیٚیہِ گژھان اتھ گڑس منٛز یا رسول اللہ۔ یِم حض گٔے تِم شخص فَهُمُ الزُّنَاةُ، یِم حض گٔے بدکار۔ یِم حض گٔے تِم، یِم زِنا عام کرن، یِم بدکٲری مٲیِل آسن۔ وٕنکٮ۪ن کِس دُنیاہس اندر چھِ بدکٲری لُکھ ونان، یہِ گٔے رِلیشن۔ کۄس رِلیشن؟ رِلیشن ؤنِتھ گژھِ، ہے، بہٕ اوسُس تٔمِس سۭتۍ رِلیشنس منٛز، یہِ کیٛاہ گوٚو؟ ہے، اگر دپ، ژٕ اوسُکھ بدکٲری منٛز، ژٕ اوسُکھ زِناہس اندر، چاہے سُہ أچھن ہُنٛد زِنا اوسُے، اتھن ہُنٛد زِنا اوسُے، کھۄرن ہُنٛد زِنا اوسُے، کنن ہُنٛد زِنا اوسُے، زبٲنۍ ہُنٛد زِنا اوسُے، لیکن تو زنا میں تھا۔ اتھ کتھ چھُ انگریزی کرُن؟ انگریزی سۭتۍ گژھِ یِتھ پٲٹھۍ کٲشِرۍ اگر ونو نا، أسۍ نا کٲشِرٮ۪ن گوٚمُت بدل چیٖز۔ اگر أسۍ کٲشِرۍ ونو نا کٲنٛسہِ پِترا، تٔمِس چھُ گژھان ہتک، اگر انکل ونوس، یہِ چھُ گژھان خۄش۔ نتہٕ چھُ انکل تہِ گوٚو پِترُے۔ مگر انکل وننہٕ سۭتۍ گوٚو سون انکل جی خۄش۔ پِترا وننہٕ سۭتۍ، وٕچھ سا، اتھ چھِنہ تٕر منٛزٕ، وٕچھ سا، أمِس پَزِ ہا مےٚ وَنُن پِتٕر۔ ہے، وَنُم، بہٕ چھُس نا أمِس مٲلۍ سٕنٛزِ جایہِ۔ اگر انکل وَنٮ۪س، تیٚلہِ چھُس نہٕ باسان کینٛہہ۔ لہذا انگریزی لفظ استعمال کرنہٕ سۭتۍ چھُنہٕ حیا گژھان۔ جوانو، نکاحن کُن یِیِو۔ مالیو ماجو، پننٮ۪ن اولادن کٔرِو نکاح، مہٕ ترٲیِو اتھ بدکٲری منٛز۔ سُہ اوس اکھ شخص اکھ یو ونان، سُہ اوس دِوان کرٛٮ۪کہٕ مسجد منٛز، "ژےٚ کیٛاہ گٔے، ژٕ بٲنٛگۍ چھُکھ اَسہِ، ژٕ کیٛازِ دِوان کرٛٮ۪کہٕ؟" دوٚپُن، "ہے، پیٚیہِ نہٕ حظ، گژھِ نہٕ حظ موسم خراب، اَدٕ کیٛاہ گژھِ؟ گژھِ نہٕ حظ یہِ، مےٚ حظ بوٗز کتھا اکھ۔" اَسہِ اوس کیٛاہ بوٗزُتھ؟ دوٚپُن، "مےٚ حظ بوٗز اکھ شخص اوس جانورس سۭتۍ بدفعلی کران، پیٚیہِ نہٕ حظ طوٗفان، اَدٕ کیٛاہ بوزِ؟" ییٚلہِ یِتھۍ معاملات گژھن، ییٚلہِ سون قوم اوٚتَتھ واتہِ، مول چھُ ونان، "وۄنۍ مےٚ چھُ نیُک لۄکُٹ۔" فہم الزنات، نبی اکرم صلی اللہ علیہ وسلم یہِ خواب، اتھ خوابس اندر چھُ پیغمبر کریم صلی اللہ علیہ وسلم اسہِ اکھ تنبیہ کران تِمن لُکن، یِم اتھ ونان چھِ أسۍ چھِ رِلیشنس منٛز۔ اللہ تعالیٰ کٔرِن رحم، پننٮ۪ن جوانن ہٕنٛز زندگی بنٲیِو پاک دام، مہٕ پرٲرِو 30 ؤرین، 50، مہٕ پرٲرِو نوکری۔ کۭتیاہ چھِ نوکری یتھ کٔشیٖرِ اندر؟ 4-5 لچھ مُلٲزِم، باقٕے تھاوکھا انہٲری؟ یہِ کُس مینٹلٹی، یہِ کُس دٮ۪ماغا چھُ اَسہِ کٲشرٮ۪ن؟ أسۍ چھا اَمہِ پتہٕ وَنان، بدکٲری وَنو أسۍ، یہِ نہ کر، یہِ کر، رِلیشنَس منٛز روز، اللہ تعالیٰ بچٲیِن۔ البتہ نکاح کرے نہٕ بہٕ کِہیٖنۍ، وۄنۍ کَتہِ چھُکھ ہَتہ، وٕنہِ چھُکھ نہٕ ژٕ پانَس کُن، وٕنہِ چھُکھ ژٕ، مےٚ چھُکھ باسان راتھ زامُت، ژےٚ چھُے باسان راتھ زامُت، محلَس پرٛژھ زِ یہِ کٔژ راتھ چھُ زامُت۔ نہ چھُ وَنان مول پنٛنِس بچہٕ سٕنٛز ڈیٹ آف بٔرٕتھ سیوٚد، نہ چھِ موج وَنان۔ یہِ چھُ راتھ نیُک حظ۔ ییٚلہِ أسۍ اَکہِ دۄہ گٔے أکِس جایہِ حظ، دوٚپُکھ، "نیُک چھُ گاڑِ منٛز۔" أسۍ گٔے یورٕ دَوان، أسۍ اَنو نیُک گاڑِ منٛز، تَتہِ چھُ بوٚڑ موٚہنیوٗ۔ ہُہ وَنان تٔمِس، "نیُک، وَلہٕ، یہِ حظ چھُ مےٚ، یہ میں نے خود دیکھا ہے، میرے ساتھ ہوا ہے یہ۔" سُہ میٛانہِ کھۄتہٕ تہِ زیوٗٹھ، یہِ چھُ آز برونٛٹھ 10-12 ؤری کَتھ۔ ہے، سُہ آز بوٚڑ موٚہنیوٗ، نیُک چھُ گاڑِ منٛز۔ أسۍ گٔے، ہے، نیُک تھوٚو یِمو گاڑِ منٛز۔ مےٚ چھُ نیُک، أمِس ہے نی اَتہِ نارَس منٛز نِیَس جانوَر نِکِس، یِمَن کیٛاہ گوٚو، نیُک تھوٚو گاڑِ منٛز۔ بوٚڑ موٚہنیوٗ، تٔمِس گوٚو ریش۔ مگر کٲشِر کلچر، اتھ کیٛاہ کرو أسۍ؟ أسۍ ما ہٮ۪کو کلچرس سۭتۍ ہٮ۪کو نہٕ أسۍ کٔرِتھ کینٛہہ۔ امہِ پتن فہم الزنات، فرمو رسول اللہ صلی اللہ علیہ وسلمو، یِمو کوٚر مےٚ عرض، یا رسول اللہ، یُس حظ اتھ نارو تندوٗرس منٛز چھُ گرٛٮ۪کہٕ ونہٕ یِوان، أمِس نارٕ یُس تلنہٕ چھُ یِوان اتھ نارس منٛز، یہِ حظ گوٚو سُہ بدکار انسان یُس پنٕنۍ نفسٲنی خواہشات غیر محرمن نِش چھُ کران پوٗرٕ۔ اللہ تعالیٰ کٔرِن رحم۔ امہِ پتہٕ فرمووُکھ ژوٗرِم، والذی رأیتہ فی النہر یسبح فی الدم۔ یُس حظ تۄہہِ بیٛاکھ وٕچھوُن یا رسول اللہ صلی اللہ علیہ وسلم۔ کُس؟ یُس حظ تۄہہِ بیٛاکھ وٕچھوُن یہِ اتھ زٔمیٖنَس منٛز، اَتہِ چھُو اَکھ نہر، اَکھ خوٗنوٗن نہر، خوٗنٕچ نہر۔ اَتھ خوٗنچہِ نہرِ منٛز وٕچھوُن تۄہہِ ژھرٛانٛٹھ وایان شخص، یہِ ہٮ۪وان نٮ۪بر نیرُن، یُتھُے یہِ اَندَس پٮ۪ٹھ واتان، أمِس یورٕ لگاوان نفر اَکھ کٔنۍ، سُہ گژھان أمِس ٲسَس منٛز، یہِ واتان بیٚیہِ توٚتُے۔ یہِ چھُنہٕ اَمہِ نارٕ منٛز نٮ۪بر نیران، اَمہِ خوٗنہٕ منٛز نٮ۪بر، خوٗنہٕ کۄلہٕ منٛز نٮ۪بر نیران کینٛہہ۔ یہِ کُس حظ یا رسول اللہ صلی اللہ علیہ وسلم؟ فرمووس، یہِ حظ چھُ یا رسول، فرمووکھ، فہو آکل الربا، سُہ گوٚو سوٗد کھٮ۪نہٕ وول۔ آ، بنٲیِو اِن وَن گو۔ مُسلمانو، بنٲیِو اِن وَن گو۔ وَن گوَس منٛز مکان تہِ، وَن گوَس منٛز بزنس تہِ کرُن، ایسٹیبلش ہُہ تہِ کرُن، یہِ تہِ کرُن۔ کٔرِو رب العالمینس سۭتۍ چھُو یہِ جنگ، اللہ تعالیٰ کٔرِن اَسہِ رحم۔ اَمہِ سوٗدٕ نِش دِیِن اللہ تعالیٰ اَسہِ نجات، اللہ تعالیٰ بچٲیِن اَمہِ سوٗدٕ نِش اَسہِ۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، اتھ نارو، اتھ خوٗنو نہرِ منٛز وٕچھ مےٚ یِہوٚے سوٗد خوار۔ والشیخ القائم والجالس فی الشجرة عند جذرها هو ابراہیم الخلیل علیہ الصلوۃ والسلام۔ اَمہِ پتہٕ ییٚلہِ نبی پاک صلی اللہ علیہ وسلم برونٛہہ کُن ٲسۍ نا پٔکۍمٕتۍ، ییٚلہِ تۄہہِ مےٚ ووٚنمو سُہ أکِس کُلِس، اکھ کُل اوس، اتھ کُلہِ کِس گۄڈس تل اوس بِہِتھ اکھ شخص اکھ۔ یہِ شخص اوس حضرت ابراہیم خلیل علیہ الصلوۃ والسلام۔ ییٚلہِ مےٚ یہِ وُچھ اتہِ، واما الصبیان حوله فاولاد الناس، اور یِمن بچن یہِ برونٛہہ کنہِ کیٛاہ تامَتھ بنٲیِتھ اوس دِوان، یا یِم بچہِ أمِس برونٛہہ کنہِ ٲسۍ پٲٹھۍ حدیث مبارک مختلف الفاظن اندر چھُ آمُت، یِم چھِ لُکن ہٕنٛدۍ شُرۍ۔ یِم کٕم شُرۍ چھِ؟ یِمن شُرٮ۪ن ابراہیم علیہ الصلوۃ والسلام وُچھ رسول پاک صلی اللہ علیہ وسلمو کھیاوان چاوان، یِمن خٲطردٲری کران، یِمن پانس برونٛہہ کنہِ رٹان۔ وفی روایت عند البخاری، بخاری چ بیاکھ روایتس اندر چھُ، واما الولدان الذین حوله فکل مولود مات علی الفطرة۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، بخاری چ بیاکھ روایت کہ یِم بچہِ أمِس شخصس برونٛہہ کنہِ ٲسۍ، یُس وُچھ رسول کریم صلی اللہ علیہ وسلم، یہِ اوس ابراہیم علیہ السلام، یِم چھِ تِم بچہِ یِم فطرتس پٮ۪ٹھ موٗدۍ، گُزرے، ماجہِ زاو بچہِ، یہِ گُزریو أتھۍ سۭتۍ۔ کینٛژھو ووٚن، یِم زن سِنہِ تکلیفس وٕنۍ، یعنی یِم چھِ تِم بچہِ تہِ، یِم وٕنہِ تتھ وٲنٛسہِ ٲسۍ نہٕ وٲتمٕتۍ کہِ یتھ وٲنٛسہِ منٛز یِمن شریعتٕکۍ احکام، یِمن یعنی بالغ ٲسۍ نہٕ وٕنہِ گٔمٕتۍ کینٛہہ۔ یِم چھِ تمام تِم بچہِ۔ وۄنۍ چھُ اختلاف اَتہِ۔ کیٛاہ یِم چھا تِمے یٲتۍ بچہِ یِم مُسلمانن ہٕنٛدۍ بچہِ چھِ؟ اولاد المسلمین، شارحینِ حدیث ونان، دپان یِم ہسا والمراد اولاد المسلمین، اولاد المسلمین والمشرکین الذین لم یبلغوا سن التکلیف۔ اتہِ چھُ مُراد مُسلمانن ہٕنٛدۍ شُرۍ اور تِم شُرۍ تہِ یِم زن مُشرکن ہٕنٛدۍ شُرۍ چھِ، یِم زن لۄکچارسٕے منٛز گُزرے، یِم زن ماجہِ ہٕنٛدِس شِکمسٕے منٛز گُزرے، یا یِم ماجہِ زٮ۪تھ ریٚتۍ، 2 ریٚتۍ، وٕہٕرۍ، 5 وٕہٕرۍ، 4 وٕہٕرۍ، وُنہِ ٲسۍ نہٕ بلوغیتس وٲتمٕتۍ کینٛہہ، یِم بچن متعلق تہِ چھُ اختلاف۔ اتھ پٮ۪ٹھ چھُ مےٚ اکہِ دۄہ تۄہہِ تہِ، یہِ حظ یہِ اکھ تبلیغ اکھ کوٚرمُت، اگر تۄہہِ یاد آسہِ کہِ اتھ منٛز کیٛاہ چھُ راجح۔ راجح مسلہٕ چھُ کہِ تمامن شُرٮ۪ن، تِکیٛازِ فَأَبَوَاهُ يُهَوِّدَانِهِ أَوْ يُنَصِّرَانِهِ أَوْ يُمَجِّسَانِهِ، یُس حدیث مبارک فرموو رسول اللہ۔ تتہِ گوٚو، اتہِ چھُ مول موج یِمن پتہٕ یہوٗدۍ، نصرٲنۍ، مجوسی بناوان، نتہٕ چھِ سٲری بچہِ مُسلمان زٮ۪وان۔ فطرت گوٚو اسلام، فطرت گوٚو توحید۔ یِمن تہِ بچہِ گُزریمٕتۍ، اللہ تعالیٰ کٔرِن تِمن اتھ مچھِ منٛز جمع اور تِمن کٔرِن نعم البدل عطا۔ اللہ تعالیٰ کٔرِن تِمن نعم البدل عطا۔ والذی یوقد النار، اور أتھۍ خوابس اندر أمِس ابراہیم علیہ الصلوۃ والسلامس پتہٕ برونٛہہ کنہِ وُچھُکھ نا اکھ شخص نارو علاوٕ زالان۔ فرموس، هو مالک خازن النار، دوٚپنکھ، یہِ چھُ نارُک خزانچی، یہِ چھُ نارِ جہنم زالن وول۔ یہِ اوس سُے شخص۔ والدار الأولى التي دخلتها، امہِ پتہٕ ییٚلہِ یِم اتہِ کُلِس کھٔتۍ، امہِ پتہٕ ییٚلہِ یِم برونٛٹھ کُن پٔکۍ، پتہٕ وُچھُکھ اکھ گرٕ اکھ، تتھ گرٕ وُچھُکھ واریاہ خۄشوُن گرٕ۔ فرمووُکھ، یِمو کوٚر اکھ عرض، یہِ حظ گوٚو هي دار عامة المسلمین، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حظ چھُ مُسلمانن ہٕنٛز بستی جنتس اندر۔ غالباً چھُ جنت کُے اتہِ اشارٕ۔ وأما هذه الدار فدار الشهداء۔ امہِ پتہٕ اگر تۄہہِ یاد آسہِ، مےٚ ونیو حدیث مبارکس اندر چھُ، تمہِ پتہٕ ژاے یِم بیٚکِس گرس اندر، سُہ وُچھُکھ امہِ کھۄتہٕ زیادٕ خوٗبصوٗرت، تتھ منٛز چھِکھ جوان تہِ، بُزرگ تہِ، لۄکٕٹۍ تہِ۔ وأما هذه الدار فدار الشهداء۔ یہِ گرٕ حظ چھُ شہداہن ہُنٛد گرٕ، ییٚتہِ شہیٖد، یِم اللہ تعالیٰ سٕنٛدِ وتہِ منٛز شہیٖد گژھن، تِہُنٛد گرٕ۔ اور امہِ پتہٕ گٔے سٲنۍ کتھ، وأنا جبريل وهذا ميكائيل۔ یِم حظ أسۍ زٕ شخص چھِ، یِم ژےٚ سۭتۍ چھِ، یِمو ژٕ یہِ سفر کرنوہکھ راتس اندر، خوابس اندر، یا رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ حظ گوس جبریٖل، یہِ گوٚو میٖکایٖل علیہ الصلوۃ والسلام۔ فارفع رأسك، تُل حظ پنُن سرِ مبارک ہیوٚر کُن، یا رسول اللہ صلی اللہ علیہ وسلم۔ فإذا فوقي مثل السحاب، فرمو رسول کریم صلی اللہ علیہ وسلمو، مےٚ وُچھ خوابس اندر ہیٚرِ بوٚڑ بار اکھ، یعنی ابُر وُچھ مےٚ ہیٚرِ۔ قال ذاك منزلك، یِمو کوٚر مےٚ عرض، یا رسول اللہ صلی اللہ علیہ وسلم، یُس یہِ ابُر ژوٚٹ چھے ہیٚرِ کنٮ۪تھ، یِہوٚے حظ چھُے چون گرٕ، یِہوٚے حظ چھُے چون دار، یِہوٚے حظ چھُے ژےٚ جنتس اندر مقام۔ قال ذاك منزلك، قلت دعاني أدخل منزلي۔ دپان مےٚ کوٚر عرض، مےٚ فرموو یِمن، ہے، مےٚ ترٛٲیِو یَلہٕ، بہٕ اَژٕ پننِس گرس اندر، بہٕ اَژٕ جنتس اندر۔ یہِ چھُ رسول کریم صلی اللہ علیہ وسلم الفاظ، بہٕ اَژٕ اتھ گرس اندر۔ قال إنه بقي لك عمر۔ عرض کوٚرہس، یا رسول اللہ صلی اللہ علیہ وسلم، وُنہِ حظ چھُے ژےٚ ٹایم یتھ دُنیاہس اندر، ژےٚ حظ چھُے پننہِ عمرِ مبارکہٕ منٛز کینٛہہ ایام وُنہِ موجود دُنیاہس اندر، لم تستكمله، وُنہِ نہ حظ کٔرِتھ نہٕ ژےٚ پوٗرٕ۔ فلو استكملت أتيت منزلك۔ یُتھُے حظ تُہۍ یہِ پنٕنۍ زندگی، حیات مبارکہ دُنیاہس اندر کمپلیٹ کٔرِو، امہِ پتہٕ حظ چھُو تۄہہِ یہِ گرٕ پراران، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ اوس سُہ خواب، یُس خواب بخاری شریف کِس روایتس اندر، اور امہِ پتہٕ روٗدۍ بیٚیہِ تہِ اتھ کینٛہہ اقسام۔ انشاءاللہ مےٚ چھُ باسان بیٚیہِ پٮ۪ن اَسہِ کینٛہہ، اتھ اکھ پروگرام بیٚیہِ دیُن انشاءاللہ، یتھ اندر اسہِ یہِ کتھ ترِ فکرِ کہِ خوابن ہُنٛد حقیٖقت کیٛاہ چھُ۔ اگر اللہ تعالیٰ ہن یُتھ، اگر باسیو انشاءاللہ کرو مکمل یہِ، بیٚیہِ تہِ یہِ موضوع۔ اللہ تعالیٰ دِیِن بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق، اور اللہ تعالیٰ بچٲیِن اسہِ نارِ جہنم کہِ عذاب نِشن، اور اللہ تعالیٰ بنٲیِن اسہِ تمہِ گرٕکۍ مستحق، ییٚمہِ گرٕ خٲطرٕ أسۍ دُنیاہس اندر ربِ کائناتن پٲدٕ کٔرۍ، ییٚمیُک حُکم دیُتُن، اور ییٚمہِ خٲطرٕ اللہ تعالیٰ ہن اسہِ کُن انبیاء سوٗزۍ کہِ تُہۍ کٔرِو یہِ گرٕ حٲصِل جنتس اندر۔ اللہ تعالیٰ کٔرِن بوزن والٮ۪ن تہِ، بوزناون والٮ۪ن تہِ جنتٕکۍ تِم گرٕ عطا، یِم مسجد بناون والٮ۪ن تہِ تِم جنتٕکۍ گرٕ عطا۔ اے عرشہِ والہِ، دُنیاہس اندر کمی بیشی چھےٚ، یہِ چھُ اسہِ، اتھ پٮ۪ٹھ چھُ اسہِ فخر، یوٗتاہ چھُ تتھ پٮ۪ٹھ چھُ اسہِ فخر۔ عرشہِ والہِ، قیامتٕکۍ دۄہ تھٲیزٮ۪ن پریشان۔ فاعتبروا يا أولي الأبصار لعلكم ترحمون۔